تاج ژےٚ کُن چھِ سٲری ولان، لال محتاج ژےٚ۔ تَوَے ووت مےٚ یَسرِ کال کران انتظٲری۔ تَوَے ووت مےٚ یَسرِ کال کران انتظٲری۔ ولا لال محتاج ژےٚ۔ یو غم زدن کُن کٔرِو غم گُسٲری۔ یو غم زدن کُن کٔرِو۔ تَوَے ووت مےٚ یَسرِ کال کران انتظٲری۔ تَوَے ووت مےٚ یَسرِ کال کران انتظٲری۔ ولا لال محتاج۔ اَنکھ یوٚت ژٕ تشریف، ژلن غم تہٕ تکلیف۔ اَنکھ یوٚت ژٕ تشریف، ژلن۔ دِلس اَدٕ مےٚ ژَلی غم سٲرٕے بے قرٲری۔ دِلس اَدٕ مےٚ ژَلی غم سٲرٕے بے قرٲری۔ ولا محتاج ژےٚ کُن چھِ سٲری۔ ولا بہٕ چھُس لول بیمار، دوا چھُم مےٚ دیٖدار۔ بہٕ چھُس لول بیمار، دوا کٔرِو اکھ نظر سیوٚد، ژٔلِم مےٚ بیمٲری۔ کٔرِو اکھ نظر سیوٚد، ژٔلِم مےٚ بیمٲری۔ ولا لال تاج ژےٚ کُن چھِ سٲری۔ ولا لال۔ دَپ سہارا دِیِو نا أکِس بے سہارٕ، سہارا دِیِو نا أکِس۔ بہٕ چھُس اکھ مسافر، ژےٚ چھے تاجدٲری۔ بہٕ چھُس اکھ مسافر، ژےٚ چھے تاجدٲری۔ ولا لال محتاج ژےٚ سٲری۔ تَوَے ووت مےٚ یَسرِ کال کران انتظٲری۔ تَوَے ووت مےٚ یَسرِ کال کران انتظٲری۔ ولا لال محتاج۔ دوٚپُس مرض لد کر۔ عرض لد، عرض ہٮ۪تھ چھُ پرٛاران مرض لد، قرض لد، عرض ہٮ۪تھ چھُ کران چھی ژےٚ منٛگ منٛگ بے انکسٲری، کران چھی ژےٚ منٛگ منٛگ بے انکسٲری۔ ولا محتاج ژےٚ کُن چھِ سٲری، ولا توے ووت مےٚ یزی کال کران انتظٲری، توے ووت مےٚ یزی کال کران انتظٲری۔ ولا لال محتاج ژےٚ کُن چھِ سٲری، ولا لال۔ پروردگار عالمین، از بیمارن شفا۔ خدایا، یِم گرن منٛز بیمار، تِمن شفا۔ یِم دربسر بیمار، تِمن شفا۔ از سانٮ۪ن بیمارن شفا۔ خدایا، از یتھ جماعتس اندر یس یہِ حاجت تس روا۔ خدایا، یس یہِ مُدعا تس تہِ روا۔ مولا، ییٚمہِ رٮ۪تہٕ کِس رحمتس امیدوار، امہِ کِس برکتس امیدوار، امہِ کِس نجاتس امیدوار۔ پروردگار، اسہِ پٮ۪ٹھ تھٲیزن رٲضی ماہِ رمضان۔ خدایا، سانہِ روزٕ تھاو قبول، سٲنۍ آہُدٲری کرٕنۍ قبول، سانہِ نماز پرنہِ قبول، سانہِ تراویح پرنہِ قبول، سٲنۍ فاقہٕ دِنۍ قبول، بپاسِ رسول مقبول صلی اللہ تعالی علیہ وسلم۔ ربنا